اللهم صل على اللهم صل على يا رب صل على وكذلك نؤتي ثواب الفاتحة. بسم الله الرحمن الرحيم. الحمد لله الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. بلغ ثواب هذه الأرواح. اللهم قدس أرواحهم، أفض عليهم وارزق شفاعتهم لأقاربهم والمرحومين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين وإمام الأنبياء والمرسلين وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، الأئمة الهادين المهديين، سيما على قائمهم وخاتمهم سيدنا وإمامنا وولينا أبي القاسم الإمام المهدي حجة بن الحسن صاحب العصر والزمان. نجني به من العلة التي أنا فيها. اللهم انصره نصرا عزيزا، وافتح له فتحا يسيرا، واجعل له من لدنك سلطانا نصيرا. ولعنة الله وعذابه على أعدائهم وظالميهم وقاتليهم ومنكري فضائلهم من الأولين والآخرين من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله في محكم كتابه وهو أصدق القائلين: ربنا تقبل منا إنك أنت السميع العليم. اللهم صل على محمد. الہی بحق محمد و آل محمد سون سمُن تھاو قبول۔ آمین۔ مجلس تھاو قبول۔ آمین۔ مجلس ہٕنٛدۍ روحٲنی اثرات کر اسہِ عطا۔ آمین۔ سانٮ۪ن گۄناہن کر مغفرت۔ آمین۔ سون توبہٕ تھاو قبول۔ آمین۔ سٲنۍ مشکلات کر آسان۔ آمین۔ سانٮ۪ن بیمارن بخش شفا۔ آمین۔ التماس کرونٮ۪ن بیمارن بخش شفا۔ آمین۔ بار الہی، یِمن مشکلاتن منٛز أسۍ اہلِ اسلام ییٚتہِ ولنہٕ آمٕتۍ چھِ، تِم مشکلات کر آسان۔ آمین۔ بار الہی، یہِ کینٛژھا وعدٕ چھُے کوٚرمُت ژےٚ تِمن یِم ژےٚ کُن گژھن، یعنی چٲنِس عبادتس کُن گژھن۔ تِمو منٛز چھِ اکھ عبادت مجلس دیٖن۔ تِمن کرکھ ژٕ سٮ۪ٹھاہ اجر عطا۔ سُہ اجر کر تہٕ اسہِ ٲخرتس منٛز دُنیاہس منٛز شٲمِل حال۔ حاضریٖن، زیادٕ پرٕ نہٕ بہٕ کِہیٖنۍ تہِ، تہٕ مۄختصر کینٛہہ کلمات کر عرض۔ اکھ بُنیٲدی کتھ چھِ گۄڈٕنِچ، امہِ آیہِ شریف چہِ روشنی منٛز یُس بہٕ پتہٕ تۄہہِ کرٕ بہٕ کینٛہہ مطٲلب عرض۔ یُس یہِ ممبر چھُ، یہِ چھُو تُہۍ بار بار بوزان، بوٗزمُت چھُو۔ ممبر گٔے سۄ جاے ییٚتٮ۪تھ آواز یی بُلند کرنہٕ۔ آواز چھےٚ دۄیہِ قٕسمٕچ، یہِ آسان چھُ تَتھ آوازِ منٛز خۄدایَس خلاف آواز، یا آسان چھےٚ سۄ آواز خۄداے سٕنٛدِ باپتھ۔ اَسہِ چھُنہٕ ہور گژھُن یۄس آواز خۄدایَس خلاف چھےٚ، تِکیٛازِ أسۍ چھِ اہلِ اسلام۔ اَسہِ چھِ آواز سۄے یۄس پروردگارِ عالم سٕنٛز آواز چھِ۔ ممبر کوٚر مےٚ عرض، ممبرُک معنی گوٚو آواز بُلند کرنٕچ جاے۔ اَدٕ یَتھ جایہِ سۄ آواز گژھِ بُلند۔ سٲنۍ آواز چھےٚ سۄے یۄس پروردگارِ عالم سٕنٛز آواز چھِ۔ سۄ گٔے دیٖنٕچ آواز۔ یہِ دیٖنٕچ آواز دِژ نہٕ بذاتِ خۄد خۄدایَن پانَے، بلکہِ اَمہِ باپتھ تھٲیِن پنٕنۍ سفیٖر، پنٕنۍ معصوٗم بندٕ، یِمن أسۍ حضراتن چھِ ناو دِوان انبیاء اللہ علیہم الصلوۃ والسلام۔ یہِ آواز آیہِ خۄداے تعالیٰ سٕنٛز تِہنٛزِ زبانہِ مبارک سۭتۍ۔ پتہٕ ٲخرس ییٚلہِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم آیہِ ٲخری پیغمبر بنٲیِتھ سوزنہٕ، یہِ آواز وٲژ پتہٕ ذٔریعہٕ پتہٕ ذٔریعہٕ آنحضرتس پٮ۪ٹھ تہٕ بنیو منبرِ رسول، یعنی سۄ جاے ییٚتٮ۪تھ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم کرن لوٗکن خطاب۔ کیٛاہ خطاب؟ دیٖنُک خطاب، خۄداے سٕنٛدِ حُکمُک خطاب، احکامن ہٕنٛدۍ خطاب۔ خۄدایَن کیٛاہ فرموو کرُن، تَمِچ آواز۔ خۄدایَن کیٛاہ فرموو نہ کرُن، تَمِچ آواز۔ صحیح وَتھ خۄداے سٕنٛز کۄس چھےٚ، یَتھ پٮ۪ٹھ اَسہِ پَکُن چھُ، تَمِچ آواز۔ یۄس شیطانَن مُقابلہٕ بنٲو خۄدایَس وَتھ گُمرٲہی ہٕنٛز، تَتھ مُتعلِق فرماوُن، اَتھ وَتہِ پٮ۪ٹھ مہ پٔکِو، اَمِچ آواز۔ مۄختصر لفظن منٛز، یُس اَسہِ حاکم اعلیٰ چھُ، سُہ چھُ پروردگار عالم۔ أمِس حاکمس چھِ زٕ اختیار۔ اکھ امر، بیٚیہِ نہی، یہِ کر، یہِ مہٕ کر۔ یِہوے گوٚو قانوٗنِ الہی۔ یہِ قانوٗنِ الہی اوٚن اصلی انبیاء علیہم الصلوۃ والسلامو، پتہٕ اوٚن جناب رسالت مآب صلی اللہ علیہ وآلہ وسلمو مکمل طور دُنیاہس منٛز، یُس تا روزِ قیامت روزِ زِندٕ، پایندٕ، قٲیِم تہٕ دٲیِم تہٕ اکھ صلوات۔ یہِ چھِ بُنیٲدی کتھ، تۄہہِ بوٗزمُت تہِ چھُو، تُہۍ بوزان تہِ چھُو، بوزنس تتھ چھُنہٕ وٕنکیٚس تھکھٕے، کۭژاہ آواز چھِ دُنیاہس منٛز۔ مگر انصٲفی طور ییٚلہِ مُسلمان وٕچھِ، مےٚ ہسا چھِ آواز سۄے رٹٕنۍ، یۄس پروردگارِ عالم سٕنٛز آواز چھِ۔ تَمہِ نٮ۪بر چھَنہٕ مےٚ رَٹٕنۍ کانٛہہ آواز یۄس خۄدایَس خلاف آسہِ۔ یہِ چھُ مُسلمانَس غور فِکر کَرُن پنٛنہِ جایہِ، کیٛازِ مُسلمان چھُ، غیر مُسلِم چھُنہٕ کِہیٖنۍ تہِ۔ گٔے یہِ گۄڈٕ کَتھ یۄس مےٚ تۄہہِ عرض کٔر۔ گوٚو، مِمبر چھُ محدوٗد، مِمبر چھُنہٕ یَلہٕ اِسلامَس منٛز کِہیٖنۍ تہِ۔ یہِ چھُ محدوٗد۔ یاد پیوٚو مےٚ، حضرت خمینی علیہ رحمہ چھُ فرماوان أکِس جایہِ، اگر مِمبر گوٚو یَلہٕ، یہِ گوٚو نابکارن استعمالس منٛز، تہٕ سورُے اُمت گژھِ تباہ تہٕ برباد۔ اگر مِمبر گوٚو شرٲیطن تحت، یِم تھٲومٕتۍ چھِ ائمہ طاہرینو یا پانہٕ حضرت نبی صلی اللہ علیہ وآلہ وسلم گوٚو، تہٕ ملت گژھِ سرسبز، ملت گژھِ سرسبز۔ توے آیہِ زٕ چیٖز، یِمن آو کنٹرول کرنہٕ اسلامس منٛز، اکھ محراب، دوٚیِم مِمبر۔ محراب تہٕ مِمبر چھُ اَکُے، لٲزم تہٕ ملزوم۔ یہِ چھُ اَکُے، محراب تہٕ مِمبر۔ تِکیٛازِ مِمبرٕے چھُ أمِس نِوان محرابس کُن۔ پٔرِو صلوات۔ محراب کیو مقدمات، یِتھ پٲٹھۍ اَسہِ مقدمات نماز چھِ، گۄڈٕ گۄڈٕ کَرٕنۍ تِم چیٖز تہٕ پَتہٕ پَرٕنۍ نماز۔ یِتھَے پٲٹھۍ محرابس منٛز گژھُن، اَمیُک مقدمہٕ چھُ بنان گۄڈٕ، أمۍ چھُ وعظ بوٗزمُت، أمۍ چھُ ایٖمان اوٚنمُت، أمۍ چھُ تسلیٖم کوٚرمُت۔ کیٛاہ کوٚرمُت چھُن تسلیٖم؟ میون معبوٗدِ برحق چھُ وحدہ لا شریٖک۔ بہٕ گژھٕ تس یتھ مسجدِ منٛز، یتھ عبادت گاہس منٛز، یتھ محرابس منٛز، تہٕ بہٕ کرٕ سجدٕ تس یِتھ پٲٹھۍ تٔمۍ فرموو، سجدٕ کٔرۍزِ صرف مے۔ بیٛاکھ صلوات۔ یُس طوفان وٕنکیٚنس یِوان چھُ، یَلہٕ گی گٔیہِ، وٕچھتو قومس کیٛاہ بنیو، مُسلمانن کیٛاہ بنیو وۄنۍ۔ پرٛٮ۪تھ جایہِ فتنہٕ، پرٛٮ۪تھ جایہِ فساد، پرٛٮ۪تھ جایہِ اکھ أکِس خلاف لیکھان، بولان۔ نتیٖجہٕ درٛاو یُس عوام الناس چھُ، یہِ گوٚو پریشان۔ سۄ پریشٲنی چھِو تُہۍ تہِ وٕچھان، تۄہہِ تہِ چھےٚ، مےٚ تہِ چھےٚ، پرٛٮ۪تھ کٲنٛسہِ تہِ چھِ۔ یہِ گوٚو تہٕ گوٚو کیٛاہ؟ تہٕ ییٚلہِ أسۍ نۄمنٕے مجلسن منٛز لوٗکن یِتھ پٲٹھۍ وَنو، نہ، اَسہِ چھُ تِمنٕے شرٲیطن تحت پَکُن ممبرس منٛز، یِم اَسہِ آے تھاونہٕ۔ عرض کوٚرُن، تِم چھِ محدوٗد، یعنی تِمو نٮ۪بر نہٕ کِہیٖنۍ تہِ، تِمو نٮ۪بر گژھِ نہٕ گژھُن۔ اگر تِمو نٮ۪بر گوٚو تہٕ تبٲہی گژھِ سٲرسٕے۔ تجرُبہٕ چھُ پانہٕ وَنان وٕنکیٚن کِس زمانَس منٛز، یَتھ أسۍ دوران چھِ وٕنکیٚنَس، یَتھ أسۍ منٛز یُس اَسہِ دورِ دوران چھُ وٕنکیٚنَس، تہٕ پرٛٮ۪تھ کانٛہہ چھُ وٕنکیٚنَس غمگیٖن، پریشان، بے حال، ذہن نہٕ ڈنجے کٲنٛسہِ، مغز نہٕ برابرٕے کٲنٛسہِ۔ اَکھ وَنان اَکھ وَتھ، بیٛاکھ وَنان بیٛاکھ وَتھ، بیٛاکھ وَنان اَکھ کَتھ، بیٛاکھ وَنان بیٛاکھ کَتھ۔ ٲخٕر عوام یُس زَن چھُ، وٕنکیٚنَس شکل یُس زَن أسۍ تِمَن سۭتۍ چھِ کَتھ کَران یا تِم چھِ مےٚ سۭتۍ کَتھ کَران، اَسہِ سۭتۍ یا تۄہہِ سۭتۍ تہِ کَتھ کَران یا تُہۍ تِمَن سۭتۍ کَتھ کَران، باسان چھُ یہِ چھُ پاگل پَنہ وۄنۍ، اَمہِ وَرٲے چھُنہٕ کِہیٖنۍ، یہِ پاگل۔ نَتہٕ چھُنہٕ اِسلامَس منٛز کانٛہہ چیٖزا یَتھ آب تَرِ۔ پرٛٮ۪تھ چیٖز اِسلامٕکۍ عقٲیِد، تِمے عقٲیِد یِم پروردگارِ عالمن پانے مقرر چھِ کٔرمٕتۍ، یِم عقٲیِد انبیاء چھِ أنۍمٕتۍ، یِم سرکارِ دو عالمن چھِ أنۍمٕتۍ صلی اللہ علیہ وآلہ وسلم، یِم ائمہ طاہرین تہٕ علماء ابرار، تِمن پتہٕ یِم آے ووٚنُکھ تہٕ یا ونان چھِ وٕنکیٚنس تِم، تہٕ تِم عقٲیِد چھِ مضبوٗط۔ حقیٖقت چھَنہٕ بدلان، حقیٖقت ہیٚکہِ نہٕ بدلِتھ۔ یہِ چھُ علمی بحث، یہِ ہیٚکہِ نہٕ بدلِتھ۔ تہٕ پتہٕ یِم فروع دین اَسہِ دِتِکھ، یِم زَن فقہس سۭتۍ تھاوان چھِ تعلق، یہِ چھُ پروردگار عالمہٕ سُنٛدِ ہیٚرِ سورُے نظام اولہٕ پٮ۪ٹھٕ ٲخرس تام۔ یِمن فروع دینن منٛز تہِ چھُ اَسہِ برابر پابند روزُن۔ اَتھ منٛز چھُنہٕ اختلافٕے کَرُن۔ اختلاف گژھِ تیٚلہِ، ییٚلہِ أسۍ اختلاف کرو، نتہٕ چھُنہٕ کانٛہہ وجہ زِ أسۍ کرو اختلاف فقہس سۭتۍ۔ کٕہٕنۍ وجہ چھُنہٕ أسۍ کرو اختلاف۔ نہ چھُ اَسہِ منٛز سُہ بِدُر أسۍ کرو، یعنی فقہٕ کٮ۪ن احکامن کرو أسۍ مقابلہٕ، چھُنہٕ۔ تَمیُک معنی گوٚو سیٚدِ سیوٚد، یہِ چھُ مقابلہٕ گژھان خۄدایَس، یہِ چھُ انبیاہن مقابلہٕ گژھان، سرکارِ دو عالمن مقابلہٕ گژھان صلی اللہ علیہم اجمعین، یہِ چھُ اہلِ بیتن مقابلہٕ، خصوصاً حضرت امام جعفر صادقس مقابلہٕ گژھان۔ اَمیُک منطقی نتیٖجہٕ چھُنہ یی۔ حضرت صادق فرماوان چھُ یِتھ پٲٹھۍ، ژٕ چھُکھ دَپان نہ یِتھ پٲٹھۍ۔ اَتہِ کیٛاہ پھُٹ؟ اَتہِ پھُٹ نہ امام جعفر صادق۔ یہِ گٔے نہ تکذیٖبٕے۔ تکذیٖب گٔے نہ ٲخٕر، سوٗنٛچِو بہٕ کیٛاہ چھُس تۄہہِ عرض کران۔ انصٲفی طور سوٗنٛچِو، یہِ چھُنہ تکذیٖب چھُنہ گژھان یہِ۔ نہ سا، مےٚ چھُنہٕ أمۍ سٕنٛز ضروٗرت کینٛہہ، بہٕ کرٕ پانے۔ مۄکلیو۔ یہِ چھُ اَتہِ وٕچھُن۔ یِمے چھِ حد تہٕ حدوٗد ممبر۔ تہٕ اہلِ ممبر چھِ سٲری ضٲمِن دُنیاہَس منٛز تہِ ٲخرتَس منٛز تہِ۔ حدیثن منٛز آمُت چھُ، تمام اہلِ ممبر اُمتٕکۍ یِم گژھن پیش تِم لُکھ ہٮ۪تھ یِم یِمن آسن دٲیرس منٛز۔ پتہٕ یِمن محاسبہٕ آسہِ سٮ۪ٹھاہ سخت۔ ؤنِو، تُہۍ ما کوٚروٕ ہیوٚر، تۄہہِ ما کوٚروٕ بۄن، کینٛہہ ما ووٚن؟ یہِ ما چھُ کھیل، یہِ ما چھُ کلن گِنٛدُن؟ ٲخٕر یہِ ما چھُ عوامس کلن گِنٛدُن؟ یہِ چھِ جاے رسوٗلِ خۄداے سٕنٛز، معصوٗم سٕنٛز، معصوٗمن ہٕنٛز جاے۔ تہٕ یہِ ما چھُ کانٛہہ معموٗلی معاملہ یُتھ أسۍ گِنٛدو پَتہٕ اَتھ سۭتۍ؟ حدیث منٛز آمُت چھُ، لفظ لفظ چھُ گژھان توٗرۍ عالمِ امرس منٛز۔ پگاہ آسن تِم لُکھ تہِ برونٛٹھ کنہِ، یہِ آسہِ ممبرس پٮ۪ٹھ، أمِس یی حساب ہٮ۪نہٕ۔ وَن ژےٚ یہِ ووٚنُتھ، ژےٚ تہِ اوسا دیٖن کِنہٕ ژےٚ اوسُے دُنیا باپتھ، شہرت باپتھ، پَنُن پان ہاونہٕ باپتھ؟ یہِ چھُ ٲخٕر، یہِ چھُ طوٗفان اکھ، ریاکٲری چھِ سیٚدِ سیوٚد گژھان، چھِ ریاکٲری۔ اَتھ چھُنہٕ سَمٲنی، سَنٲنی نہٕ کانٛہہ، گژھان کیٛاہ چھُ؟ وۄنۍ اَسہِ دُنیہکٮ۪ن کارَن منٛز، حالانکہِ تَتہِ چھِ اَسہِ تقلیٖد کَرٕنۍ، أسۍ چھِنہٕ تَمہِ نٮ۪بَر کِہیٖنۍ تہِ۔ تَتہِ چھُ وٕچھُن حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، جٲیِز کیٛاہ چھُ، ناجٲیِز کیٛاہ چھُ۔ تہٕ سُہ چھُ اَسہِ وٕچھُن، اَسہِ کیٛاہ چھُ فقہُک حُکُم، کِتھ پٲٹھۍ چھُ دُنیا چلاوُن، حلال روزی چھُ اَسہِ کماوُن تہٕ حرام روزی چھُ ترٛاوُن، حق ادٲیی کَرٕنۍ خۄدایہِ سٕنٛز، حق ادٲیی کَرٕنۍ لُکَن ہٕنٛز، کٲنٛسہِ ہُنٛد حق نہٕ بگردن تھاوُن۔ یہِ چھِ یِہوٚے کَتھ یُس زَن عوام باپتھ تہِ چھُنہٕ۔ تہٕ تَمہِ پَتہٕ چھِ اگر وَنو، ہسا چھُ، حالانکہِ اِجازت چھُنہٕ، وَنو ہسا دُنیہُک کارا چھُس کوٚرُن تہٕ کوٚرُن، مگر فقہٕ کٮ۪ن کارَن منٛز اَژُن تہٕ اَتھ فقس تبدیٖلی کَرٕنۍ، یہِ کوتاہ طوٗفان چھُ تہٕ اَمیُک سوال کِتھ پٲٹھۍ گژھِ پگاہ؟ حدیثس منٛز چھُ آمُت، یہِ حدیث چھُ آقای علامہ سید محمد حسین طباطبایی، تس پرو صلوات۔ یِم آغاے خمینیَس پتہٕ وفات گٔے، اُستاد، فلسفٕکۍ اُستاد، عرفانٕکۍ اُستاد، فقہٕکۍ اُستاد۔ یِہٕنٛز تفسیٖر چھُو تۄہہِ بوٗزمُت ناوٕ کِنۍ، المیزان۔ یعنی سُہ تفسیٖر ییٚمہِ ساتہٕ پران چھُ، اگر لادیٖن تہِ پرِ، سُہ دَپہِ نہ، قرآنَس منٛز چھُنہٕ کُنہِ جایہِ تضادٕے۔ تِکیٛازِ یِمو چھُ تَتھ منٛز اَکھ طریٖقہٕ اختیار کوٚرمُت تفسیٖرَس منٛز۔ یہِ آیہِ تہٕ یہِ آیہِ۔ اَتٮ۪تھ چھُ باسان اِنسانَس، یہِ چھُ ٹکراوان یَتھ سۭتۍ۔ یِہوٚے چھُ اعتراض غیرن ہُنٛد اَسہِ، قرآنَس منٛز چھُ تضاد۔ یہِ کۭژاہ خدمت چھِ أمِس جناب سٕنٛز، کۭژاہ خدمت چھِ۔ سبحان اللہ، درجات عالی سانہِ باپتھ۔ تِمو چھُ یہِ ٹکراو ثٲبِت کوٚرمُت قرآن سۭتی۔ یہِ ہسا چھُ آیہِ، یہِ چھُ رلان یَتھ سۭتۍ، یہِ چھُ رلان یَتھ سۭتۍ۔ تَوَے کِنۍ قرآنَس اَولہٕ پٮ۪ٹھٕ ٲخرَس تام چھُنہٕ تضادٕے گژھان نظرِ گۄژٕ۔ یِم کۭتیٛاہ غٲر مُسلِم چھِ، یِمو زَن ترجمَس منٛز پوٚر المیزان، تِم بنے مُسلمان پَتہٕ۔ پٔرِو صلوات۔ یہِ کیٛاہ چھُس بہٕ اِشارٕ اوکُن کران؟ تِکیٛازِ اَسہِ ما چھِ شخصیت علمٕچ پتہ۔ تَوَے کِنۍ تۄہہِ بہٕ یہِ کُس چھُ، تَوَے کوٚرُم مےٚ عرض۔ یہِ چھُ سانے وقتُک، اَسہِ چھُ مُلاقات یِمَن سۭتۍ۔ بہرحال، تَوَے چھُ پٮ۪وان اَتھ کُن تہِ اِشارٕ گۄڈٕ کَرُن۔ نَتہٕ اگر علمی آسہِ ہے ماحول سورُے، تیٚلہِ اوس اِشارَے یوت کَرُن صاحبِ المیزان، تہٕ ییٚمِس تَرِ ہے پانہٕ فِکرِ یہِ کیٛاہ چھُ وَنان۔ میٖزان گٔیے ترٛےٚ کٔر، برابر ترٛےٚ کٔر لٲجمٕژ قرآنِ مجیٖدَس منٛز، وٕچھِو تضاد ما چھُ کُنہِ جایہِ۔ غٲر مُسلِم تہِ چھُ ییٚمہِ ساتہٕ پَران چھُ سُہ، سُہ دَپان چھُ پٔزۍ پٲٹھۍ چھُنہٕ اَتھ منٛز تضاد کِہیٖنۍ تہِ۔ تہٕ یِم چھِ معراجُک قٕصہٕ لیکھان واریاہَن جایَن۔ اَکھ حدیٖث چھِ لیکھان، ییٚلہِ حضرت رسوٗلِ خدا صلی اللہ علیہ وآلہ وسلم سپٕدۍ فٲیِز معراج کِس سفرس، پتہٕ چھِ ملأ اعلیٰ، یِم زَن ہیٚرِم عالم چھِ، تِمن منٛز چھِ سیر کران۔ حضرت جبریٖل علیہ السلام چھِ سۭتۍ آسان۔ أکِس جایہِ وٲتۍ، سیر کران کران، اَتہِ وٕچھِن جماعت اکھ، یِم اِستادٕ، یِمن ملٲیِک، یِم اَتٮ۪تھ فرشتہٕ چھِ، یِمن زٮ۪وَن کران، یہِ ہسا کینچی، مقراض، ژٹان زٮ۪وٕ۔ سُہ آسان نارو، کینچی آسان نارو۔ تہٕ سۄ پٮ۪وان پتھر، تِکیٛازِ سُہ عالم چھُ عالمِ بقا۔ یُس چیٖز تَتہِ ختم گژھِ، سُہ آسان بیٚیہِ تٔتی۔ مثلاً، اگر مومِن تَتہِ ژوٗنٛٹھ کھیٚیہِ بہشتَس منٛز، سُہ کھیوٚن، سیر گوٚو برابر محسوٗس، سُہ آسہِ برونٛٹھ کَنہِ بیٚیہِ یِتھَے پٲٹھۍ۔ یہِ خاصیت چھَنہٕ یَتھ عالمَس کینٛہہ، یہِ چھِ عالمِ بقاہَس۔ تہٕ یِم زٮ۪وٕ پٮ۪وان پتھر، تہٕ پتہٕ نیران تِمن بیٚیہِ تہِ یِہوٚے زٮ۪و۔ ژٹان، ہُمن نیران زٮ۪و تہٕ ہُم ژٹان، نیران زٮ۪و تہٕ ہُم ژٹان۔ عالمِ بقا چھُ، تتہِ چھُنہٕ کانٛہہ چیٖز فنا گژھان۔ حضرت آنحضرت صلی اللہ علیہ وآلہ وسلم، تۄہہِ چھُ سارنٕے پتہ، یِمن چھُ علمِ غیب پروردگارِ عالمن دیُتمُت۔ یِمن چھنہٕ ضروٗرت سوال کرٕنۍ، سوال کرنٕچ حضرت جبریٖل علیہ السلامس۔ مگر سوال آو اَمی مۄکھٕ کرنہٕ، یُس سانہِ باپتھ بنہِ موعظہٕ۔ سانہِ باپتھ۔ اے برادر جبریٖل، نۄم کم چھِ یِمن زن یوٗت عذاب چھُ گژھان؟ تہٕ أمۍ کوٚر عرض، یِم چھِ ٲخٕر زمانٕکۍ چانہِ اُمتٕکۍ واز خوان۔ بس، اَمہِ کھۄتہٕ چھا موعظہٕ میانہِ باپتھ، تُہنٛدِ باپتھ؟ بڑٕ طوٗفان اکھ کھڑا کوٚر۔ ممبر نٮ۪بر یہِ اَسہِ خۄش کرِ تہِ کرو، مگر ممبرس پٮ۪ٹھ اَتہِ چھِ 10 اِنسان آسان۔ کانٛہہ ہیٚکہِ نہٕ اعتراض اَتہِ کٔرِتھ، یہِ چھُ کھوژان۔ نہ چھُ کھوژان، نہ شوٗبہِ حد عزت اَتہِ کَرُن۔ کانٛہہ چھُنہٕ وَنان کٲنٛسہِ غٲر احترٲمی کَرٕنۍ، شوٗبہِ نہٕ۔ مگر تِم دراصل چھُنہ ذِمہٕ دٲری سٲنۍ۔ یِم ہسا چھِ چانہِ اُمتٕکۍ۔ ٲخر زمانٕکۍ وازٕ خان۔ مشہوٗر چھِ علماہن منٛز یہِ کتھ۔ اکھ وازٕ خانہ اوس، سُہ اوس پران وازٕ۔ سُہ اوس پننی بناوان دردٕکۍ کلمات۔ لُکن اوس خۄش کران۔ أمۍ وُچھ قیامتس منٛز زن پنُن پان۔ یہِ روٚٹُکھ، وَن سا ژٕ چھُکھ وازٕ خان، دِ سا حِساب۔ نۄمہٕ رٮ۪وایژ کَتہِ أنِتھ، کَتہِ أنِتھ کَتھ؟ یہِ چھُ وۄنۍ کوٗشِش کران ژَلنٕچ، یہِ چھُ دِوان فلٲنۍ کِتابہِ ہُنٛد، فلٲنۍ کِتابہِ ہُنٛد، فلٲنۍ کِتابہِ ہُنٛد۔ کِتابہٕ گٔیہِ سارے حٲضِر اَتہِ، یہِ چھُ عالمِ امر، تَتہِ نہٕ کُنہِ جایہِ نیران۔ پَتہٕ دوٚپنکھ، یہِ چھُ علامہ مجلسی علیہ رحمن لیٚچھمٕژ بِہارَس منٛز۔ بِہارَس منٛز۔ اَتہِ وٕچھُکھ، دِژ پَکھ وۄنۍ ییٚتٮ۪تھ علماء اُمتٕکۍ چھِ اہلِ بیتَن ہِنٛدۍ، أکسٕے جایہِ، یِمَن چھِ صدر اَتہِ وٕنکیٚنَس علامہ مجلسی علیہ رحمہ، صلوات۔ وۄنۍ چھِ علامہ مجلسی۔ تَتہِ ما ٲس کِتاب اَنٕنۍ ضروٗرت؟ حضرت، تۄہہِ چھو یہِ رٮ۪وایت، یہِ أمۍ سُنٛد یہِ درد کُنہِ جایہِ بِہارَس منٛز لیوٗکھمُت؟ فرمونُکھ، نہ کِہیٖنۍ نہٕ۔ دوٚپُکھ، تُلِو سا، نِیوُن سا اوٗرۍ وارڈَس منٛز۔ مگر ییٚلہِ یہِ بیدار گوٚو، أمۍ کوٚر اَمے ساتہٕ استغفار، وازٕ خٲنی ترٛٲوٕن۔ پَتہٕ یِتھَے پٲٹھۍ چھُ علماہَن ہِنٛدۍ زبٲنۍ بوٗزمُت۔ سُہ تہِ اوس أتھۍ خطس منٛز وازٕ خانہ۔ ماہِ رمضانس منٛز تہِ اوس سُہ وازٕ خٲنی کران دۄہلہِ۔ سُہ تہِ آسہِ ہے یِتھَے پٲٹھۍ پنٕنۍ یہِ دِلہٕ وِزِ تی وَنان۔ یا گژھِ آسُن خطیٖب، یہِ دِلہٕ وِزِس، تَتھ گژھِ کَرُن یہِ زبانہِ حال۔ یہِ چھُ فن اکھ، خطابت چھِ فن۔ یہِ چھُنہٕ، ژٕ چھُکھ مےٚ ییٚتٮ۪تھ بِہِتھ وٕچھ سا مِمبرَس پٮ۪ٹھ۔ بہٕ گوس خۄش، ییٖتۍ لوٗکھ آز چھِ مےٚ برونٛٹھ کَنہِ۔ یہِ چھُ فن اکھ۔ اگر پننہِ دِلہِ تہِ وَنہِ، سُہ گژھِ آسُن مُطابق اَتھ واقعس۔ یہِ آسہِ ہے یِتھ پٲٹھۍ کران تہِ، بہٕ أمۍ وٕچھ خوابَس منٛز، وٕچھُن أمِس افطار دِوان کُس تام، مگر گِلاسَس منٛز دِوان آب، آب نہٕ کینٛہہ، یہِ خوٗن چھےٚ سۄ۔ یہِ گوٚو بیدار۔ اہلِ نظر اوس اکھ عالم اَتہِ، تَس ووٚنُن یہِ خواب۔ فرمونُس، ژٕ ما چھُکھ پننُے وَنان اَتہِ مِمبرَس پٮ۪ٹھ؟ دوٚپنَس، گژھان چھُ مول یورٕ، دوٚپُن، یہِ چھُے تَمیُک مَچہِ۔ ژٕ چھُکھ نہٕ، ژٕ چھُکھ خوٗن چٮ۪وان۔ أمۍ تہِ کوٚر اَمے ساتہٕ استغفار تہٕ کوٚرُن توبہٕ، بہٕ کَرٕ نہٕ زانٛہہ وۄنۍ وازٕ خٲنی۔ پھُٹُن تہِ گژھِ ہا اِنسان تہِ کِنہٕ نہٕ؟ مطلب چھُ یہِ، بہٕ گژھٕ ہا خۄش وٕنکیٚنَس، مےٚ چھِ وٕنکیٚس ییٖتۍ لُکھ۔ بہٕ ہسا ووٚنُم بہٕ خۄدا نہ کَرٕ، تُہۍ ٲسِو مےٚ پَتہٕ کُنہِ نِن اَسہِ وارڈَس منٛز۔ یہِ چھُ بَڑٕ مُشکِل۔ تَوَے چھُ مےٚ، مےٚ چھُ تۄہہِ تہِ ووٚنمُت، مےٚ چھُنہٕ، خۄدا شٲہِد، واز پَرُن زٕہٕنۍ خۄش گژھان۔ بہٕ اگر گژھان چھُس، بہٕ چھُس مجبوٗرن گژھان۔ یعنی بہٕ چھُس نہٕ ممبرس قٲبلٕے۔ وۄنۍ چھُ خاص طٲلب علم چھُس، دیٖنُک طٲلب علم تہٕ وۄنۍ کُنہِ ساتہٕ گژھان۔ تَتھ منٛز چھُ مےٚ پروردگارِ عالمس استغفار کران ممبرس کھسنہٕ وِزِ۔ یہِ چھُ ممبر اہلِ بیت طاہریٖنن ہُنٛد، معصومیٖنن ہُنٛد، مےٚ یُن نابکار تہٕ ناقٲبِل کھسہِ اَتھ پٮ۪ٹھ، مےٚ گژھِ عفو کرُن، تِکیٛازِ مےٚ چھُ اَتہِ پانَس تہِ موعظہٕ تُہُنٛد پَرُن لوٗکَن، تہٕ بہٕ چھُس یِہوٚے نیت تھاوان۔ بہٕ کَرٕ نہٕ لوٗکَن موعظہٕ، اے لوٗکو، تُہۍ چھِو بد، تُہۍ چھِو یِتھ پٲٹھۍ، تُہۍ چھِو یِتھ پٲٹھۍ۔ نہ، أسۍ پَرو تُہُنٛد موعظہٕ، سُہ چھُ سانہِ باپَتھ تہِ، میٛانہِ باپَتھ تہِ توبہٕ، میٛانہِ باپَتھ تہِ رہنُمٲیی، بوزَن والٮ۪ن ہِنٛدِ باپَتھ تہِ رہنُمٲیی۔ پروردگارِ عالم کٔرِن اَسہِ اَمہِ موعظُک اثر عطا۔ موعظہٕ چھُ میٛانہِ باپَتھ تہِ۔ بہٕ چھُس نہٕ واز خان تۄہہِ کِہیٖنۍ۔ واز خان چھُ اللہ، پتہٕ سٲری پیغمبر، پتہٕ رسول اکرم صلی اللہ علیہ وآلہ، پتہٕ ائمہ اطہار، پتہٕ تِہِنٛدۍ نٲیِب، سٲنۍ علماء، فقہا، مجتہدین، علماء ابرار۔ ابرار معنی گوٚو نیکوکار علماء۔ تِکیٛازِ علماءن چھِ زٕ قٕسم، اکھ گوٚو علماء سوء، یِتھ پٲٹھۍ حدیثن منٛز آمُت چھُ وننہٕ، دُنیا پرست، دُنیا پرست، یُس مولوی، دُنیا پرست، بد، یَتھ وَنان سوء گوٚو بد۔ بیٛاکھ گوٚو سُہ طبقہٕ علماءن ہُنٛد، یِمن آمُت چھُ وننہٕ علماء ابرار، نیکوکار علماء۔ تِمے چھِ یَتھ ممبرس لایق۔ تِمنٕے چھُ ژھانٛڈان اِسلام۔ اَسہِ پٔرۍتو معوذ، معوذ۔ گوٚو، ذِمہٕ دٲری چھِ میٛٲنۍ تہِ، چٲنۍ تہِ، سارنٕے ہٕنٛز۔ مگر اصلاح کرنٕچ چھَنہٕ وٕنکیٚنَس گُنجٲیشی کینٛہہ، تِکیٛازِ یَتھ چھِ ژھٹھ یِوان سٲرسٕے۔ وۄنۍ کرو أسۍ یَتھ مجلِس منٛز تہِ پروردگارِ عالمس عرض بارِ الٰہا، ییٚمہِ وبا نِش دِ اَسہِ سارنٕے مُسلمانن نجات۔ یہِ چھُ وۄنۍ دیٖنس منٛز تہِ، دُنیاہس منٛز تہِ، اقتصٲدی طور تہِ، ذہنی طور تہِ، عقٲیدی طور تہِ، پرٛٮ۪تھ لحاظہٕ چھُ یہِ چھُ وبا اکھ آمُت۔ بارِ الٰہا، یہِ وبا کر اَسہِ نِش دوٗر۔ یا اللہ، یہِ بہتریٖن تہِ بس۔ یہِ اوس گۄڈٕ مےٚ اکھ کلام اکھ، یعنی یہِ چھُنہٕ مےٚ جٲیِز، مےٚ پٔر مجلِس، مےٚ پٔر مجلِس۔ مےٚ ٲسۍ واریاہ لُکھ تَتہِ کم تام۔ اوترٕ ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، "چانہِ مجلِس حظ ٲسۍ واریاہ۔" مےٚ دوٚپُس، "نہ چٲنۍ تہٕ نہ میٛٲنۍ، یِم چھِ پَنٕنۍ۔ مےٚ چھا یہِ تھاوُن، یِم چھِ میٛٲنۍ؟ یِم چھا مےٚ غۄلام کینٛہہ؟ یِم چھا مےٚ بنٛدٕ کینٛہہ؟ یِم آے، اَسہِ ہسا بوزو کلامِ خۄدا، کلامِ دیٖن بوزو أسۍ۔" آے مومنیٖن آے تہٕ بڑے خۄدایَس حوالہٕ۔ یعنی یہِ چھُ یِوان وَننہٕ، کم کَتٮ۪تھ ٲسۍ، زیادٕ کَتٮ۪تھ ٲسۍ۔ تۄہہِ چھُس بہٕ عام اصوٗل دِوان، نہ چٲنۍ تہٕ نہ میٛٲنۍ۔ بلکہِ یِمے آسن دُشمن پگاہ، بارِ الٰہا یہِ پرٛژھ یِمنٕے وعظ خانن۔ بلکہِ کیٛازِ؟ حدیث چھُ تی زِ حضرت، پتہٕ یی یہِ سوال کرنہٕ، تۄہہِ ٲس نا بیٛاکھ جاے ییٚتٮ۪تھ تُہۍ ژھٲنٛڈِو؟ سُہ تہِ یی نہٕ ترٛاونہٕ پتہٕ۔ یہِ چھُ قرآنِ حکیٖم۔ سُہ چھُ بیٛاکھ موضوع، یَتھ مجلِس منٛز چھُنہٕ وٕنکیٚنَس مُنٲسِب تَمہِ کِس بارَس منٛز کینٛہہ تۄہہِ پیش کَرُن۔ یعنی تَس تہِ یی پرٛژھنہٕ۔ ألم تكن أرض الله واسعة؟ کیٛاہ زٔمیٖن ٲسا ییٖژ ژھوٚٹ؟ زٔمیٖن ٲسا ییٖژ ژھوٚٹ؟ ژےٚ اوسُے نا بیٚیہِ جایہِ، ژےٚ اوسُے نا گژھُن بیٚیہِ جایہِ، ژھانٛڈُن اوسُے نا۔ بہرحال، یِہوٚے چھِ سٲنۍ عمل وٕنکیٚنَس، چھُ صرف خۄدایَس کُن التجا کَرُن، سٮ۪ٹھاہ التجا کَرُن، بارِ الٰہا اَسہِ مُسلمانَن تھاو از ہر بلا محفوٗظ۔ مجلِس بٔنِن مجلِس دُعا، مجلِس توبہٕ اِنابہٕ۔ خۄدا کٔرِن نظر پنٕنۍ رحمت اَسہِ سارنٕے مُسلمانَن، خصوٗصاً یَتھ مجلِسہِ، تمام مجلِسَن، بیٚیہِ انبیاء علیہم السلام تِہٕنٛز نظر چھِ، گژھِ آسٕنۍ، بیٚیہِ سرکارِ عالمیٖن تِہٕنٛز نظر، باقٕے ائمہ ہدیٰ علیہم السلام تِہٕنٛز نظر، تِکیٛازِ تِم چھِ زِندٕ، تِم چھِنہٕ مران۔ تِم چھِنہٕ مران کِہیٖنۍ تہِ، تِم چھِ زِندٕ۔ ییٚمہِ ساتہٕ تِہٕنٛز نظر پیٚیہِ، ییٚمہِ ساتہٕ تِہٕنٛز نظر پیٚیہِ، تقدیٖر بدلہِ، تقدیٖر بدلہِ۔ تِکیٛازِ تِہٕنٛزِ یِمن اولیاء اللہ یِم زَن چھِ آسان، یِمن چھِ نظرِ منٛز زٕ قٕسم۔ اکھ قہرٕچ نظر، سۄ چھِ یِمن أنٛدرِم طاقت اکھ پروردگارِ عالمن دیُتمُت۔ بیٛاکھ ٹاٹھنیٛارٕچ نظر، اکھ قہرٕچ نظر، بیٛاکھ محبتٕچ نظر، بیٛاکھ محبتٕچ نظر۔ أسۍ چھِنہٕ قہرٕچ نظر خۄدایَس منٛگان، تِکیٛازِ دُعاہَن منٛز چھُ معصومیٖنو فرمومُت، بارِ الٰہا قہرٕچ نظر کٔرۍزِ نہٕ اَسہِ۔ سُہ طاقت چھُ دِوان پروردگارِ عالم قہرُک پتہٕ یِمنٕے حضراتن۔ قہرٕچ نظر۔ پتہٕ یِم یِمن ؤسِتھ چھِ عارف، یِم نا اہلِ دِل چھِ، یِم ییٚتھۍ عالمس منٛز چھِ وٕچھان سُہ عالم، یعنی اِنسانس وٕچھان، پتہٕ وٕچھان أنٛدرِم اِنسان کیٛاہ چھُس۔ اِنسان، اَسہِ چھِ مثلاً، بہٕ آسہٕ یِتھ پٲٹھۍ بہٕ یِمہٕ یِوان تۄہہِ بوزنہٕ اِنسان، وۄنۍ ییٚمہِ ساتہٕ مےٚ اہلِ نظر کَرِ، دَپہِ نہ، یہِ چھُنہٕ اِنسان، یہِ چھُ حیوان أنٛدرٕ۔ أمِس چھِ روحَس گٔمٕژ ارتقا حیوانیتَس کُن۔ ییٚلہِ مادٕ پرست بنیو، تَمہِ قہرِ نِش چھُ آمُت خۄدایَس نجات منٛگان ہمیشہِ دُعاہَن منٛز تہِ چھِ، أسۍ تہِ چھِ تَتھ آمیٖن کران تِمن دُعاہَن۔ یِم معصومیٖنو چھِ فرمٲومٕتۍ، خۄدایا، پننہِ قہرِ نِش دِ نجات۔ پنٕنۍ جمالٕچ نظر، جمال، محبت، شفقت، مغفرت، رحمت، سۄ نظر کر اَسہِ عطا، پننہِ طرفہٕ تہِ، پننٮ۪ن اولیاہن ہٕنٛدِ طرفہٕ تہِ۔ تہٕ تِکیٛازِ یِم چھِ زِندٕ، حقیٖقی زِندٕ چھِ آسان یِم گٔمٕتۍ دُنیاہسٕے منٛز گۄڈٕ۔ حقیٖقی زِندگی چھِ یِمن دُنیاہس منٛز، پتہٕ چھُ یِمن آسان انتقال۔ اَکہِ کُٹھِ منٛز ؤتھۍ، بیٚیِس کُٹھِس منٛز درٛاے۔ أسۍ چھِنہٕ یَتھ عالمَس منٛز زِندٕ کِہیٖنۍ تہِ۔ حضرت رسول خدا صلی اللہ، حقیقی زندگی چھَنہٕ اَسہِ، اَسہِ چھِ مٲدی زندگی۔ یہِ چھےٚ یِنہٕ آمٕژ اہلِ نظرن نِش مُجرا، یہِ چھِ زندگی۔ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم چھِنہٕ یَتھ زندگی حقیقتاً زندگی مانان۔ یَتھ زندگی چھِنہٕ حقیقت مانان۔ ییٚلہِ فتح مکہ گوٚو، حضرت اُمہِ ہانی صلوات پٔرِو تسٕنٛدِس ناوس پٮ۪ٹھ۔ حضرت اُمہِ ہانی، یہِ گٔے حضرت ابو طالب علیہ السلام سٕنٛز بٔڑ ہِش کوٗر، امیر المومنینس بٔڑ ہمشیر۔ یِہِنٛدے گرِ چھُ گوٚمُت معراج۔ صلوات پٔرِو۔ أمۍ سٕنٛدے گرِ چھُ گوٚمُت معراج۔ بیٚین لفظن منٛز بوٗزِو تُہۍ، معراج ییٚمہِ ساتہٕ براق آو اَننہٕ، سُہ آو حضرت ابو طالب سٕنٛدے گرِ آو یہِ استعمال کرنہٕ۔ اَتے پٮ۪ٹھ کھٔتۍ عرشس حضرت رسول خدا صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ فتح مکہ گوٚو، دوٚپنکھ، بہٕ گژھٕ چیٚچہِ باب سُنٛد گرٕ۔ حضرت ابو طالب علیہ السلام سُنٛد گرٕ۔ عرض کوٚرہَس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، حضرت، سُہ چھُ حضرت عقیلن چھُ کُنمُت سُہ پننہِ ہمشیرس، سورُے حصہٕ پننہِ ہمشیرس۔ دوٚپنس، مےٚ کیٛاہ فرق چھُ، سُے گرٕ چھُ، بہٕ گژھٕ توٗرۍ۔ پتہٕ ٲسۍ راتس تتہِ، صُبحن اوس یِمن پتہٕ نیرُن کعبہٕ صاف کرنہِ، جلوس کِس صوٗرتس منٛز۔ تہٕ اتے پرٮ۪کھ نمازِ، یتھ ونان چھِ اہل سنت والجماعت نمازِ چاش۔ یہِ ونہٕ بہٕ تۄہہِ معرفت باپتھ، تِکیازِ بہٕ کرٕ ربطِ مصیبتن جلدی پیش تہٕ توے ونہٕ بہٕ۔ کٔژ بجے؟ ساڑٕ ٲٹھ۔ گۄڈٕ پرٮ۪کھ اتہِ حضرت اُمہِ ہانی سٕنٛدِ گرِ یا حضرت ابو طالب سٕنٛدِ گرِ پرٮ۪کھ گۄڈٕ تِمن سُہ ٲٹھ رکعت، تتھ ونان نمازِ چاش۔ چاش چھِ ونان اصلی کٲجِس۔ کاجُک وقت ییٚلہِ آسان، سُہ گوٚو تقریباً آفتاب کھسنہٕ پتہٕ تقریباً 8 بجے، 9 بجے۔ أسۍ چھِ اصلی ونان چاش، ضحیٰ چھِس ونان عربیَس منٛز۔ تہٕ پرٮ۪کھ۔ مگر اَسہِ نِش چھُنہٕ ثٲبت گوٚمُت اَمہِ علاوٕ کینٛہہ۔ یِتھ پٲٹھۍ فقہن نِش چھُ بحث یِوان کرنہٕ، مستحباتو منٛز چھا اَسہِ نمازِ چاش کِنہٕ نہٕ؟ تَتہِ چھُ یِوان وننہٕ فقہن ہٕنٛدِ طرفہٕ، نمازِ چاش چھُنہٕ اَسہِ مستحباتو منٛزٕ، تِکیٛازِ یہِ چھِ اَکہِ ساتہٕ حضرتن پٔرمٕژ، باقٕے چھَکھ نہٕ زٕہٕے پٔرمٕژ۔ یہِ چھُ أمۍ سٕنٛدِ حضرت اُمہِ ہانی سٕنٛدے گرِ گۄڈٕ۔ یعنی یہِ حضرت ابو طالب سٕنٛدے گرِ آیہِ گۄڈٕنِچ نماز پرنہٕ۔ یعنی نبوت تہِ درٛایہِ اَمے گرٕ منٛز، معراج تہِ اَمے گرٕ منٛز، سجدٕ گۄڈٕنیُک یُس کوٚر شاہِ ولایتن، سجدے شُکر، سُہ تہِ اَمے گرٕ منٛز۔ پتہٕ کیٛاہ؟ نماز تہِ سنت تہِ اَمے گرٕ منٛز، واجب تہِ اَمے گرٕ منٛز، سنت تہِ اَمے گرٕ منٛز۔ پتہٕ ییٚمہِ ساتہٕ درٛاے، کھٔتۍ پتہٕ ووٗنٛٹس پٮ۪ٹھ، گٔے سوار۔ لُکھ چھِ، یِم زَن مُنافِق چھِ، تِم چھِ تھاریمٕتۍ سٲری، وۄنۍ تھایہِ نہٕ کینٛہہ باقٕے شمشیر سۭتۍ۔ مگر رحمت للعالمینن کٔر بنٛد شمشیر، بیٚیہِ چھُنہٕ کرُن جنگٕے کٲنٛسہِ سۭتۍ۔ پتہٕ ییٚمہِ ساتہٕ ووٗنٛٹنہِ پٮ۪ٹھ کھٔتۍ، ییٖتِس کالس کعبس تام وٲتۍ، ووٗنٛٹ سٕنٛز لاکم ٲسٕکھ دستِ مُبارکس منٛز، تھپھ ٲسِکھ کٔرِتھ یورٕ تہِ یورٕ تہِ ووٗنٛٹس پکناوان۔ یِم ٲسۍ صرف ٲسۍ ونان، "اے لوٗکو، اے لوٗکو، اے لوٗکو، یہِ دُنیا چھُنہٕ کِہیٖنۍ تہِ، یہِ چھُنہٕ کِہیٖنۍ تہِ، اگر چھُ، سُہ چھُ ٲخرت، سُہ چھُ ٲخرت۔" بار بار ٲسۍ فرماوان، ییٖتِس کالس کعبہ شریٖفس منٛز تشریٖف اننہٕ سپٕدۍ۔ یہِ چھُ عرض مےٚ اتھ پٮ۪ٹھ کرُن، اہلِ نظرن نِش چھُنہٕ یہِ زندگی، چھےٚ یہِ نہٕ زندگی، چھےٚ یہِ نہٕ زندگی۔ یہِ چھِ اَسہِ نِش زندگی۔ تہٕ فرماوان، یِہوٚے حدیث یُس مےٚ پَرُن اوس، فرماوان، "الناس نیام"، یہِ چھِ زۄل۔ یہِ زندگی چھَنہٕ زندگی، یہِ چھےٚ زول، نِندرِ زول۔ یِم کر گژھن بیدار؟ وَإِذَا مَاتُوا، ییٚلہِ مرن، اِنتَبَہُوا، اَدٕ گژھن تَتہِ بیدار۔ تِکیٛازِ حقیٖقی زندگی چھِ تٔتھۍ عالمس منٛز۔ پٔرِو صلوات۔ یِم چھِ اہلِ نظر۔ پتہٕ چھُ بۄن بۄن گژھان تِم اہلِ نظر، تِم تہِ چھِ یی وَنان، تِم چھِ آسان یی وَنان، تِم چھِ آسان یی وَنان، یہِ وَنان۔ یعنی یہِ گرٕ بنٲیِو تُہۍ ٲخرت باپتھ زِراعت گاہ، ییٚتہِ کٔرِو عمل، ییٚتہِ چھُ نیرُن دُنیا منٛز، ٲخرت چھُ گژھُن تٔتھۍ عالمس منٛز، یُس ہمیشہِ روزِو باقٕے۔ نیک کٔرِو، نیک لٔبِو، بد کٔرِو، ورتٲیِو، بد آسیو، مگر بہتر چھُ تبلیغ چھُ، نیک ورتٲیِو۔ ییٚتہِ بٔنِو نیک، تَتہِ تہِ ٲسِو نیکَن سۭتۍ۔ سُہ چھُ ہمیشہِ ہٕنٛز زندگی۔ یہِ چھُ ہیٚرِ پٮ۪ٹھ آمُت بۄن تام وَننہٕ۔ وۄنۍ وَنہٕ بہٕ یِتھَے مِثال ہِش، مِثالہ ہِش۔ سقراطس چھُ دُنیا زانان۔ سقراط اکھ بوٚڑ بارٕ فلسفی، اشراقی فلسفی یوٗنانُک مشہوٗر۔ اَمہِ کِنۍ چھُ زیادٕ مشہوٗر تہٕ تٔمۍ چیوٚو زہرٕ پیالہٕ تہٕ کوٚرُن وفات۔ أڑۍ علماء چھِ راے تھاوان، یہِ ما آسہِ ہے پیغمبر تہِ، تِکیٛازِ سُہ اوس شرکس خلاف اَتہِ سٲرسٕے۔ سُہ اوس تَنہِ تنہا آسان، غارن منٛز آسان، صرف تبلیغ کران۔ بادشاہس خلاف اوس، سُہ اوس مشرک، تس خلاف اوس۔ تہٕ دپان چھِ، ژٕ ما آسہِ ہے پیغمبر؟ تِکیٛازِ تِم چھِ ونان، یُس ارسطو چھُ، ارسطو تہٕ بیٚیہِ یُس افلاطون، یِم چھِ شٲگِرد سقراط سٕنٛدۍ۔ خٲر، رایم نہٕ کینٛہہ، آواز چھےٚ پکان، کانٛہہ تہِ بوزِ۔ یہِ چھُ أتھۍ پٮ۪ٹھ وَنُن، یِمن نِش کۭژاہ نا اعتبٲری چھِ دُنیاہَس۔ تِکیٛازِ تِم چھِ وٕچھان تَمہِ عالمٕچ حقیٖقت، سُہ چھُ باقٕے۔ یہِ زندگی چھَنہٕ کِہیٖنۍ، یہِ چھِ مجٲزی۔ یِہُنٛد شٲگِرد، یہِ سقراط چھُ شٲگِرد حضرت لقمان سُنٛد۔ وارٕ تھٲیِو یاد۔ یہِ چھُ لقمان سُنٛد شٲگِرد۔ یہِ چھُ لقمان کٕہُنٛد چھُ؟ لقمان چھُ اوسمُت افریقُک۔ بڑیو حکماو منٛز، فلاسفو منٛز، حکیٖم۔ سورہ لقمان چھِ اکھ شہادت أمۍ سٕنٛدِ مرتبٕچ کۭژاہ چھِ۔ وآتینا لقمان الحکمة، اَسہِ کٔر عطا حکمت حضرت لقمانس، اتھ سورہ لقمانس منٛز۔ بیٛاکھ چھُ اوسمُت تَتہِ فیثاغورث، پیتھاگورس چھِ وَنان انگریزیس منٛز، فیثاغورث۔ سُہ چھُ بڑِ پایُک اوسمُت اشراقی فلسفی یوٗنان۔ یِم دۄشوَے، حضرت لقمان تہٕ حضرت یُس فیثاغورث، سُہ چھُ ہندوستان تہِ آمُت۔ ہندوستانُک چکر تہِ کوٚرمُت سٲرسٕے۔ کینٛہہ چیٖز یورٕکۍ تہِ نِمٕتۍ فلسفس منٛز، تورٕکۍ تہِ أنۍمٕتۍ یور فلسفس منٛز۔ یِم دۄشوَے ٲسۍ شٲگِرد حضرت داوٗد پیغمبر علیہ الصلوۃ والسلام۔ اَتہِ چھُ نَنان پانَے تحقیٖق کِس عالمَس منٛز، یِم علم دُنیاہَس منٛز چھِ، یِم چھِنہٕ اِنسانَن پانہٕ پٲدٕ کٔرمٕتۍ کِہیٖنۍ تہِ، اَصلی چھِ پیغمبرو یِم دِتمٕتۍ۔ چاہے دینیات آسہِ یا دُنیٲیی آسہِ، چاہے ساینس آسہِ، چاہے کانٛہہ علم آسہِ، یہِ سورُے علم چھُ پروردگار عالمن دیُتمُت پیغمبرن۔ حضرت داوٗد علیہ الصلوۃ والسلامس تہِ آو یِہوٚے علم دِنہٕ، تہٕ تسٕنٛز شٲگِرد بنے یِمے پتہٕ۔ گوٚو پیغمبرن ہُنٛد چھُ یہِ احسان اَسہِ آو۔ بہرحال یِہوٚے سقراط ییٚلہِ حکوٗمتس خلاف گوٚو، پادشاہس خلاف، یہِ چھو تۄہہِ خبرٕے پانے، یُس حکوٗمتس خلاف گژھِ، تَس سُنٛد انجام کیٛاہ چھُ آسان؟ بیٚیہِ کِتھ پٲٹھۍ اَتھ خلاف؟ شاید یہِ چھُ اوسمُت 35 یا 36 وُہُر بس۔ زِندگی چھَس نہٕ، یعنی سِنہٕ سال اوسُن چھُ زیادٕ کِہیٖنۍ۔ أمِس کوٚر مُقدِمہٕ عدالتَس منٛز بادشاہَن تہٕ دِژُکھ أمِس حُکُم، یہِ ہسا گژھِ مارنہٕ یُن۔ تہٕ مارُن کِتھ پٲٹھۍ؟ أمِس گژھِ زہرٕ پیالہٕ دیُن، گژھِ أمِس۔ گوٚو صحیح، نیوٗکھ پَتہٕ جیل۔ اوس واریاہَس کالَس جیل۔ ییٚمہِ دۄہ تاریٖخ چھُ وَنان أمِس، تَمے دۄہ آے أمِس حکوٗمتٕکۍ نفر زہرٕ پیالہٕ ہٮ۪تھ۔ اَکھ دۄہ برونٛہہ دِتُکھ اِجازت أمۍ سٕنٛدٮ۪ن شٲگِردَن، یہِ چھُنہ دِوان پَتہٕ اِجازت، أمِس چھُ پھٔے وٲے، یہِ چھُ قتل کَرُن تہٕ لہذا کٔرِو بٲژ وٲژ دوس مُلاقات۔ یِم آیہِ أمِس مُلاقاتَس۔ یُتھُے اور ژاے، یہِ وٕچھُکھ اَسان، گِنٛدان، تیوٗت خۄش تہٕ خۄشحال۔ پَگاہ چھُ زہر کھیوٚن۔ پَگاہ چھُ، یِم چھِ وَدان۔ دوٚپنَس، تۄہہِ کیٛازِ وَدان؟ فِراق ہا چھُ دُنیاہَس منٛز چھُ ٲسۍتھٕے فِراق۔ تہٕ یِمو کوٚرُس التجا، اَسہِ ؤنۍتو، تۄہہِ کیٛازِ آز یوٗت وٕنۍکٮ۪س ہے سزا تۄہہِ میوٗلوٕ؟ تُہٕنٛز زِندگی چھِ وۄنۍ کَم، تۄہہِ کیٛاہ چھُو اَسان گِنٛدان، زَن نہٕ مُصیٖبتٕے چھُو دُنیاہَس منٛز ووتمُت۔ دوٚپنَس، مےٚ ووت سُہ وقت ییٚلہِ بہٕ ییٚمہِ جیلہٕ منٛزٕ نیرٕ، یَتھ منٛز نہٕ مےٚ زِندگی چھےٚ۔ پگاہ چھُم تَتھ عالمَس منٛز گژھُن، یُس دٲیمی عالم چھُ، پَنُن گَرٕ چھُم، تَوَے چھُس خۄش تہٕ خۄشحال۔ یہِ چھِ عام کَتھ، یۄس زَن مےٚ تۄہہِ ؤنِو، یہِ چھِ لَگان ہُتھ سۭتۍ، یِم زَن پَتہٕ چھَنہٕ کَتھٕے، یِم زَن انبیاء پانہٕ آسان۔ پَتہٕ ییٚلہِ ائمہ علیہم الصلوۃ والسلام آسان، تِمَن نِش چھِ زٕ نظرٕ آسان، یا قہرٕچ نظر یا محبتٕچ نظر۔ أسۍ چھِ منٛگان تِمَن حضرتَن تہِ، اَسہِ کٔرِو محبتٕچ نظر، تِکیٛازِ أسۍ چھِ تُہٕنٛدۍ نابکار دوستدار۔ آمین، انشاءاللہ، انشاءاللہ۔ حضرت میٖر علیہ الصلوۃ والسلام سٕنٛدیو معجزاتو منٛز کیٛاہ چھُ؟ کُنہِ ساتہٕ آسان، یعنی زَن نہٕ کِہیٖنۍ چھُ، امیر المومنین زانٲنی نہٕ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ تِم ہاوان چھِ معجزٕ، تہٕ تَمہِ ساتہٕ تَران چھُ دُنیاہَس فِکرِ، حضرت علی علیہ السلام کَتھ مقامَس پٮ۪ٹھ چھُ۔ ابن قبا اوس خارجی اَکھ، کوفَس منٛز روزَن وول۔ یہِ اوس حضرت امیرَس یِوان، ییٚمہِ ساتہٕ خطبہٕ ٲسۍ تِم فرماوان مسجد کوفَس منٛز، یہِ اوس یِوان، یہِ اوس ہورٕکۍ سوال، یورٕکۍ سوال، یورٕکۍ سوال کران۔ اَمہِ مۄکھٕ حضرت امیرَس گٔژھ خطبَس منٛز، گٔژھ أمِس ذہن ڈَلٕنۍ اورٕ یور۔ تَتہِ ما اوس ڈَلنُک سوالٕے۔ حضرت امیر ٲسۍ دِوان أمِس جواب، جواب ٲسۍ دِوان۔ تہٕ حضرت امیر علیہ الصلوۃ والسلامن فرموو، مےٚ پرٛژھِو، مےٚ چھُ منافقن ہُنٛد لسٹ چھُ مےٚ نِش حضرتن دیُتمُت، یِم قیامتس تام مرد تہٕ زنانہٕ زٮ۪وان منافق، تِہِنٛدۍ ناو چھِ مےٚ یاد۔ یہِ ووٚتھ تھوٚد ابن قبا مسجد۔ یا امیر المومنین، کیٛاہ بہٕ تہِ چھُسا؟ فرموونکھ، اہن سا، ژٕ تہِ، مگر یۄس یہِ کورِ بچہِ ہٕنٛدۍ راتھ زایے، تسُنٛد ناو تہِ چھُے تتھ منٛز درج۔ وٕچھِو، یہِ پتہٕ ییٚلہِ بیٚیہِ ساتہٕ تہِ آو تہٕ پتہٕ ترٛٲوٕس امیر المومنینن قہرٕچ نظر، بس۔ پتہٕ اوس کلہٕ وسان بۄن، زنٛگہٕ کھسان ہیوٚر، ییٖتِس کالس موٗد، تھرٕ تھرٕ ہیٚرِ پٮ۪ٹھ بۄن تام۔ پتہٕ گٔیو زارٕ پارس، حضرت امیرن بخشُس نہٕ کِہیٖنۍ، قہرٕچ نظر ترٛٲونس پتہٕ۔ یہِ چھُ مقام۔ یِم چھِ سٲری محمد آلِ محمد معجز نما کِتاب چھِ آمژٕ لیکھنہٕ تِہنٛدٮ۪ن معجزن پٮ۪ٹھ۔ تہٕ سٲری معجز نما۔ حضرت امام حسین علیہ الصلوۃ والسلامن یِم معجزات چھِ ہٲومٕتۍ کربلا برونٛہہ تہِ، لۄکچارٕ پٮ۪ٹھٕ، لۄکچارٕ پٮ۪ٹھٕ۔ تہٕ پتہٕ کربلہٕ کِس ٲخری دمس تام، پتہٕ شہادتہٕ پتہٕ تہِ معجزٕ، قبرِ مبارک تہِ معجزٕ تہِ، سرِ مبارک تہِ معجزٕ، معجزے سورُے بنان، معجزٕ سٲری بنان معجزٕ۔ سبحان اللہ، سبحان اللہ۔ یِمنٕے کُن چھِ أسۍ وابستہٕ۔ وۄنۍ کیٛاہ چھُ اَسہِ نتیٖجہٕ ییٚمہِ بیانُک؟ یہِ کیٛاہ سا یِمو اَسہِ اوٚن خۄداے تعالیٰ سٕنٛدِ طرفہٕ، رسوٗل سٕنٛدِ طرفہٕ، اَسہِ چھُ سُہ زندگی منٛز ورتاوُن۔ اَدٕ بَنو صحیح مُسلمان۔ تَمہِ کِنۍ چھِ أسۍ دُعا کران، خۄدا کٔرِن سون دُعا قبوٗل۔ یہِ چھُ سورُے معجزات، سورُے معجزات۔ وۄنۍ یِم کَتھٕ چھےٚ گژھان، تِم والَن بۄن سٲنِس سطحَس پٮ۪ٹھ۔ یِتھۍ ہسا أسۍ چھِ، تِتھی ٲسۍ تِم تہِ۔ اَتھ چھُ فلسفی بحث تہِ، اَتھ چھُ ساینسی بحث تہِ جوابَس منٛز، مگر أسۍ ما چھِ مناظری ما چھِ أسۍ؟ مگر یہِ چھُ سورُے غلط۔ اِنسان چھُ درجاتن منٛز آمُت فطرتی طور پٲدٕ کرنہٕ۔ یہِ چھُ تجربہٕ تہِ سون وَنان، اکھ اَکہِ قٕسمُک، بیٛاکھ بیٚیہِ قٕسمُک، بیٛاکھ بیٚیہِ قٕسمُک، بیٛاکھ بیٚیہِ قٕسمُک۔ اکھ قٕسم چھُ اِنسانَس منٛز، تِمَن وَنان چھِ اِنسانِ کامِل۔ تِم گٔے یِمَے پیغمبر، بیٚیہِ حضرت آنحضرت، کاملَن ہُنٛد کامل تریٖن رہبر۔ تہٕ پَتہٕ اہلِ بیت طاہریٖن، پَتہٕ گٔے یِم اولیاء، یِم زَن چھِ اہلِ بیت طاہریٖن ہٕنٛز۔ یِم اولیاء، یِم یِمَن ماتحت چھِ دَپان اہلِ بیت۔ تہٕ یِمنٕے نِش چھِ معجزات ظٲہری تہٕ باطنی۔ حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ معجزات چھِ آمٕتۍ وَننہٕ۔ بہٕ کَرٕ یِتھ پٲٹھۍ تۄہہِ عرض اَکھ۔ حدیث چھُ یِتھ پٲٹھۍ، سُہ اوس اَکھ شخص اَکھ، أمِس اوس نہٕ اولادٕے۔ یہِ آو حضرت رسول خدا صلی اللہ علیہ وآلہ وسلمن نِش۔ عرض کوٚرُکھ، یا رسول اللہ، دُعا کٔرۍتو، مےٚ دِیِن خدا اولاد۔ آنحضرتن کوٚر دُعا۔ یہِ گژھِ نا قبوٗل؟ یہِ گژھِ قبوٗل گژھُن۔ تہٕ اورٕ آو جبریٖل امیٖن۔ سلام بعد السلام، خداے سٕنٛدِ طرفہٕ، پننہِ طرفہٕ، عزت، احترام آنحضرتس۔ خدا چھُ فرماوان، أمِس چھِنہٕ میانہِ تقدیٖر چہِ کِتابہِ منٛز چھُنہٕ أمِس کٕہٕنۍ اولادٕے۔ وۄنۍ کیٛاہ بَنہِ؟ آنحضرتن تہِ فرمووُن۔ یہِ نہ آنحضرت سُنٛد دُعا گوٚو رد، یہِ چھُ آسان یِمن صاحبِ اسرار، یِم خۄداے سٕنٛدۍ چھِ آسان، تِہُنٛد وتیٖرٕ چھُ آسان یِتھَے پٲٹھۍ۔ یہِ کَرِ ژھۄپہٕ، بیٛاکھ کَرِ اَمِچ وضاحت۔ ہایہِ بیٚیہِ سُنٛد مرتبہٕ اَمہِ سۭتۍ۔ یہِ درٛاو بِچور، ییٚلہِ آنحضرتن جواب کوٚرُس، گوٚو بِچور مایوٗس، وۄنۍ بَنٮ۪م نہٕ اولادٕے۔ وَتہِ سَمکھِس حسنین علیہم السلام۔ یہِ چھُ وَدان، دوٚپہَس، اے شخص، ژٕ کیٛازِ وَدان؟ أمۍ کوٚر پَنُن حال بیان۔ پھِرِ آو وَہَے، مےٚ چھُنہٕ اولادٕے۔ کٔرِو نا تُہۍ سُفٲرِش مےٚ۔ دوٚپہَس، یِمو دوٚپ، فرمووُس، وَلہٕ اَسہِ سۭتۍ بٔڈۍ بَبَس نِش۔ گٔے بٔڈۍ بَبَس نِش، بیٖٹھۍ تہٕ تِمو رٔٹۍ یِم آغوشِ مُبارکَس منٛز۔ یہِ چھُ برونٛٹھ کَنہِ۔ بٔڈۍ بَب صٲب، یہِ حاجت مند آو، أمِس کیٛازِ کوٚڑُن نہٕ حاجت خۄدا؟ یِمو فرموو جواب، أمِس چھُنہٕ لوحِ محفوٗظَس منٛز اولادٕے۔ أسۍ وۄتھوے نہٕ تھوٚد کینٛہہ، گۄڈٕ کر انتظام، پروردگارِ عالمس کر یورٕ التجا۔ تس تام چھُ محو کرُن تہِ، تس تام چھُ ثٲبت کرُن تہِ، یہِ چھُ قۄدرت۔ اگر چھُنہٕ سانہِ برکت، سانہِ حق دِس قسم، یہِ لیکھِ أمۍ سٕنٛدِ باپتھ اولاد لوحِ محفوٗظس منٛز۔ یُتھُے دُعا کوٚر، الہی بحق الحسن بحق الحسین علیہ السلام، بارِ الہا أمِس کر اولاد عطا۔ جبریٖل امیٖن علیہ السلام آو اَمے ساتہٕ خۄداے سٕنٛدِ طرفہٕ پیغام اَنُن، پروردگارِ عالمن لیکھۍ لوحِ محفوٗظس منٛز أمۍ سٕنٛدِ باپتھ ستھ اولاد۔ یِم چھِ مقامات۔ یِم ٲسۍ چھُپِتھ۔ وۄنۍ ییٚمہِ ساتہٕ میٖڈیا درٛاو، وۄنۍ چھُ دُنیاہَس نیران وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ۔ شیعہ ہیٚتِن ڈَلٕنۍ، ڈَلٕنۍ وارٕ وارٕ، وارٕ وارٕ۔ مگر بیٛاکھ علمی دُنیا مُسلمانَن ہُنٛد چھُ تحقیٖق کران، تلاش کران۔ وٕنکیٚنَس چھُ نوٗرٲنی گژھان یِہِنٛدِ دیٖنہٕ سۭتۍ، یِہِنٛدِ فقہٕ سۭتۍ، علمہٕ سۭتۍ، معجزاتو سۭتۍ، مقاماتو سۭتۍ سورُے دُنیا۔ مگر شیعہ ہیٚتِن ڈَلٕنۍ۔ خۄدا دِیِن نجات، یُتھ نہٕ أسۍ ڈَلو۔ الہی، اَسہِ کٔرۍزِ رٲچھ دُنیاہَس منٛز تہِ ٲخرت منٛز، یُتھ نہٕ أسۍ رَچھو۔ کَتھ ٲس حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛز کَتھ۔ کَتھ ٲس یِہوٚے۔ یعنی یہِ چھُ تِمے صاحبِ معجزاتو منٛزٕ علیہ الصلوۃ والسلام۔ پانہٕ شہادت چھِ معجزٕ۔ چھِ پانہٕ معجزٕ۔ تِکیٛازِ دوٚیِم کربلا گوٚو نہٕ یُتھ۔ نہ چھُ گوٚمُت ہیٚرِ، نہ چھُ گوٚمُت بۄن۔ کربلٕکۍ اثرات گٔے، مگر پانہٕ کربلا بنیو نہٕ کینٛہہ۔ یِم نفر امام عالی مقامن أنۍ، تِم تہِ چھِ بذاتِ خود، تِم چھِ معجزے۔ اُمت منٛزٕ کٔژتام نفر کٔرۍ منتخب، اَمہِ مۄکھٕ تِم کرن خۄداے سٕنٛدِس دیٖنس اَتہِ مدد، امام حسینس آلوس کرن لبیک تہٕ دِن پنُن پان قربان خۄداے سٕنٛدِ وتہِ منٛز، تِم تہِ چھِ معجزٕ۔ تِمو منٛز چھِ اہلِ بیت سٲری، تہٕ تِمو منٛز چھِ اصحاب، یِم زن اصحابِ نبی علیہم سارنٕے ٲسِن صلوات سلام، تِم ٲسۍ سٲری، یِم چھِ معجزاتو منٛز، کراماتو منٛز، معجزاتو منٛز۔ یہِ چھُ معجزن ہُنٛد گرے، انبیاہن ہٕنٛدۍ گرٕ چھُ معجزے۔ یہِ چھُ غیبی سورُے، یہِ چھُ مقاماتن ہُنٛد گرٕ۔ افضل الانبیاء چھِ حضرت رسول خدا، یِہُنٛد گرٕ چھُ سورُے معجزٕ، سورُے معجزٕ۔ ییٚمہِ ساتہٕ پتہٕ سرِ مبارک نیٖکھ شام، بیٖبہٕ ہٮ۪تھ، کمٕے پَرو، اشارت کرو، تبرُک۔ خدا کٔرِنۍ قبوٗل میون بیان، تُہُنٛد بوزُن۔ خدا کٔرِنۍ قبوٗل۔ نتہٕ چھُ بڑٕ مُشکِل ممبرس پٮ۪ٹھ کھسُن۔ خدایا، مجبوٗر چھِ، کیٛاہ کرو؟ یِمن حالاتن منٛز کیٛاہ کرو؟ سر آے جُدا کرنہٕ باقٕے شہیٖدن ہٕنٛدۍ 11مہِ محرم۔ سُلہِ سُلے آفتاب کھسنس سۭتی۔ مگر یُس سرِ مبارک جنگ کِس حالس منٛز آو جُدا کرنہٕ، سُہ چھُ سرِ حضرت امام حسین سرِ مبارک۔ سُہ آو کالے سوزنہٕ کوفہٕ۔ پتہٕ رلے سٲری سر کوفس منٛز۔ پتہٕ نیٖکھ اسیٖر، یِم نیٖکھ ووٗنٛٹن پٮ۪ٹھ، بے پالان ووٗنٛٹن پٮ۪ٹھ پابہٕ زنجیٖر۔ سر ٲسۍ پکان یِتھے پٲٹھۍ۔ یِم سر گرا ٲسۍ یِمن بیٖبن مٔنٛزۍ یِوان، گرا ٲسۍ دوٗر گژھان۔ جناب شیخ جعفر ششتری اعلی اللہ مقامہ چھُ فرماوان اتھ سفرس منٛز، ییٚمہِ ساتہٕ یِم نازٕ دار ٲسۍ یِمن سرن پکناوان، کُنہِ ساتہٕ اوس پتھ گژھان، کُنہِ ساتہٕ اوس برونٛہہ گژھان۔ ییٚمہِ ساتہٕ یہِ سرن ہُنٛد یہِ زن قطار چھُ سرِ مبارکن ہُنٛد، ییٚمہِ ساتہٕ یہِ پتھ اوس گژھان، یہِ اوس واتان بیٖبن منٛز۔ حضرت امام حسین ٲسۍ چشمانِ مبارک وہراوان تہٕ ودان یِمن بیٖبن کُن وٕچھِتھ۔ یہِ چھُ ماتمی امام حسین۔ بیٚیہِ چھِ رِوایت جناب شیخ سٕنٛز۔ أسۍ کیٛاہ وَنو، حضرت کیٛاہ آسہِ ہے تَمہِ ساتہٕ، کیٛاہ آسہِ ہے خیال کران؟ یعنی بے پردٕ، اسیٖر، بے عزت، خانوادۂ نبوت، رسول اللہ سُنٛد ناموس چھُ وَنان۔ جناب شیخ چھُ فرماوان، یہِ اوس ییٖتِس کالس شام کِس دروازس اندر گٔے، پتہٕ مٕژرایہِ نہٕ حضرتن چشمانِ مبارک کِہیٖنۍ، کیازِ تتہِ اوس بلواے عام۔ حضرتن ما آسن توے چشمانِ مبارک تھایمژٕ بند۔ وۄنۍ چھُنہٕ حضرتس یہِ طاقت، یورٕ وٕچھِ بیٚنٮ۪ن تہٕ کورٮ۪ن، یورٕ وٕچھِ بلواے عام۔ حسین، حسین، حسین۔ شام کوتاہ، شام کوتاہ اوس خطرناک اَتھ مُتعلِق۔ ییٚلہِ امام زین العابدین مدینہٕ وٲتۍ مۄکلِتھ صفس منٛز، عرض ٲسۍ کران، تُہۍ کُس مُصیٖبت وٕچھِو زیادٕ؟ تِم ٲسۍ بیان کران ترٛیٚیہِ لٹہِ، الشام، الشام، الشام۔ پتہٕ ٲسۍ غش کران۔ عرض کوٚر، کیٛازِ؟ سُہ کیٛازِ زیادٕ؟ فرمووُکھ، تَتہِ ٲسۍ نہٕ اَسہِ تانو سۭتۍ تھاوان کِہیٖنۍ باسان۔ الشام۔ ییٚلہِ بیٖبہٕ واژٕ بیٚیہِ مدیٖنہٕ، مدیٖنہٕ چھِ مستوٗرات آسہٕ یِوان سمکھ۔ پتہٕ آسکھ پرٛژھان، یتھ زندانس منٛز تُہۍ ٲسِو، تمیُک حال کیٛاہ؟ تِم آسہٕ ونان تِمن جواب، سُہ اوس نہٕ زندان، سُہ اوس اَسہِ زندۂ قبر۔ تتھ اوس نہٕ تالو، چھت اوس نہٕ کِہیٖنۍ تہِ۔ اَسہِ اوس راتس پٮ۪وان شبنم، دۄہس اوس پٮ۪وان تاپھ آفتابُک۔ تُہۍ چھِو نا سانٮ۪ن رۄخن پٮ۪ٹھ وٕچھان تَمِکۍ علامات، تَمہِ تاپٕکۍ علامات؟ یِمے داغ ہٮ۪تھ آے اہلِ بیت شامہٕ پٮ۪ٹھ۔ الشام، الشام، الشام۔ أتھۍ منٛز ٲسۍ یِم سارے مُبارک یورٕ نِیِکھ۔ یِم أنِکھ گۄڈٕ یزیٖد سٕنٛزِ مجلِسہِ منٛز، تھٲیِکھ دیوارن سۭتۍ اِستادٕ نٲظِم پٮ۪ٹھ۔ حضرت امام حسین علیہ السلام سُنٛد سرِ مُبارک اوس طشتہِ منٛز برونٛٹھ۔ تَمہِ پتہٕ ییٚلہِ مجلِس مۄکلے، یزیٖدن دیُت حُکُم، یِم تھٲیِو خزانس منٛز، یِم تھٲیِو خزانس منٛز۔ امام حسین سرِ مُبارک تہِ یِم راتس۔ صُبحن اوسُکھ حُکُم کران، یِم کٔرِو، کھٲلِو بیٚیہِ نٲظِر۔ بیٚیہِ امام عالی مقام سُنٛد سرِ مُبارک تہِ، یہِ تہِ کھٲلِو، یہِ تہِ کھٲلِو نٲظِر۔ پکنٲیِو، پکنٲیِو، یہِ پکنٲیِو۔ کیٛازِ لُکن گژھِ یہِ معلوٗم گژھُن، یُس ہسا یزیٖدس خلاف کرِ، تسُنٛد انجام کیٛاہ چھُ۔ توے اوس راتس آسان تِمن زندان اَمہِ خزانُک۔ دۄہس ٲسۍ تِمن اورٕ یورٕ حد کہِ حُرمتہٕ سان پکناوان۔ عزادارانِ حسین۔ کُنہِ وقتہٕ اوسُکھ دپان، نہ، یہِ خاص طور سرِ حسین، یہِ ترٛٲیِوُن دروازٕ کِس ہنٛگس اَدِ۔ چھُ واریاہ جلدی، چھُ برداشت، چھُ برداشت، چھُ بوزُن حد کہِ حُرمت کوتاہ چھُ اَتھ سرِ مُبارک۔ بدنِ مُبارکس گوٚو حد کہِ حُرمت، ییٖتِس کالس دفن گوٚو۔ پتہٕ چھُنہٕ تتھ حد کہِ حُرمت گوٚمُت اَتہِ کِہیٖنۍ تہِ۔ پتہٕ گوٚو واریاہ کٲلۍ بنی عباسن ہِنٛدِ طرفہٕ، مگر اَمہِ ساتہٕ نہٕ کِہیٖنۍ تہِ۔ مگر سرِ مُبارک اوس 40 دۄہن یِتھے پٲٹھۍ۔ گرا اوس دپان، کٔرِو، کٔرِو یہِ، کٔرِو یہِ سر۔ یہِ تھٲیِو کُلِس آویزان۔ مگر یِم بیٚنہِ چھَس، تِم نِیِو، تِم تھٲیِو بۄنہٕ کَنہِ۔ تِم وٕچھن أمِس آویزان۔ عزادارانِ حسین، عزادارانِ حسین، عزادارانِ حسین۔ زیادٕ پَرٕ نہٕ بہٕ۔ خدا دِنو جزا، سارنٕے دِنو جزا، جزا دِنو۔ کُس مُصیٖبت چھُ یُس نہٕ یہِ لفظ چھُ پٲدٕ کران؟ رسول اللہ کۭتیٛاہ مُصیٖبت آے، دۄکھٕ لد چھُ رسول خدا، چھۄکہٕ لد تِمے، سوگوار تِمے، ماتم دار تِمے۔ یہِ چھُ اُمت دِوان بدلہٕ، پننِس پیغمبرس دِوان بدلہٕ۔ ییٚمۍ دیٖنِ حق ہووُکھ، آز چھُس تَمیُک انتقام ہٮ۪وان۔ شامٕکۍ تہٕ کوفٕکۍ نامُسلمان، عزادارانِ حسین۔ پتہٕ چھِ سرِ مُبارکس کِس بارس منٛز سٮ۪ٹھاہ رٮ۪وایت، کتہِ چھُ، کتہِ چھُ، کتہِ چھُ، کتہِ چھُ۔ اکھ رٮ۪وایت چھِ صاحبِ طراز الذہب مظفری کتابہِ ہُنٛد حوالہٕ چھُ، یہِ چھُ فارسیَس منٛز حضرت زینب سٕنٛدِس سیرتِ مُبارکس پٮ۪ٹھ۔ یہِ چھُ أکۍ مؤرخن، یُس ناسخ التاریخ لیکھن وول چھُ، تسُنٛد نیٚچوٗ، یُس ایرانُک مشہوٗر ناسخ التاریخ چھُنہ تتہِ، یہِ مشہوٗر تاریخو منٛز فارسیس منٛز، تسُنٛد نیٚچوٗ چھُ یہِ، ییٚمۍ لیٚچھمٕژ یہِ کِتاب حضرت زینب کبریٰ علیہ الصلوۃ والسلام۔ سُہ چھُ تتھ منٛز یہِ تہِ رٮ۪وایت تہِ کران۔ اکھ رٮ۪وایت چھےٚ یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ یہِ سر اوس یِوان نِنہٕ اورٕ یور، عسقلان تام اوس یِوان نِنہٕ یِتھَے پٲٹھۍ، ہتکہِ حرمت اوس کران۔ اکھ وقتا گوٚو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ گوٚو اکھ وقتا، جمالِ پُر جلال، پُر جمالِ حضرت رسولِ خدا ہواہس منٛز گٔے پٲدٕ۔ رسولِ خدا ہواہس منٛز گٔے، أتی ترٛاو مجلس، ہواہس منٛز گٔے پٲدٕ۔ سرِ مُبارک چھُ نٲزدارس اَتھ تھٔدِس نٲزدس پٮ۪ٹھ یِتھ پٲٹھۍ۔ أمِس گٔے حرکت اَتھ۔ یہِ چھُ نظر کران، یورٕ چھُ دامان مُژرٲوِتھ رسولِ خدا۔ یورٕ نمیو سرِ حضرت حسین علیہ الصلوۃ والسلام۔ گویا ما کوٚرنس عرض، عرض ما کوٚرنس بٔڈِ بار صٲب، ییٚلہِ تُہۍ ٲسِو یہِ تشریٖف اَنان، بہٕ اوسو تھوٚد وۄتھان۔ تہٕ بہٕ اوسو تھوٚد وۄتھان، مگر بٔڈِ بابہٕ تھوٚد وۄتھان کمرٕ سۭتۍ، پُشتہٕ سۭتۍ۔ مےٚ چھِ پُشت کربلاہس منٛز، عزادارانِ حسین، مےٚ چھِ پُشت پھُٹمُت کربلاہس منٛز۔ بہٕ کِتھ پٲٹھۍ وۄتھے؟ صرف نمے وۄنۍ سرٕ سۭتی۔ وۄنۍ کرہے مُصافحہ اتھو سۭتۍ، مگر اتھٕ چھِ ژٔٹمٕتۍ ساربانن میدانِ کربلاہس منٛز۔ بٔڈۍ بابو۔ وَنہٕ کیٛاہ حسرتھا بٔڈۍ بابہٕ چھا چھٲنِتھ۔ چھُ حسرتھا بٔڈۍ بابہٕ چھا۔ یزدُن گرٕ واتُن ژےٚ ہیوٗ جناب۔ یزدُن گرٕ واتُن ژےٚ ہیوٗ جناب۔ بٔڈۍ بابو، وَنَے کیٛاہ پیشوا نیرہے۔ وَنَے کیٛاہ نیرہے۔ لولی، مےٚ کوٚر شامُک۔ مےٚ کوٚر آے بٔڑۍ بابو، اوسُم لول سٮ۪ٹھاہ نالہٕ موٚٹا کرہے نا۔ اوسُم لول سٮ۪ٹھاہ کرہے نا۔ بٔڑۍ بابہٕ مےٚ پھوٚر شام۔ بہٕ کَرٕ کیٛاہ؟ بہٕ کیٛاہ کَرٕ؟ بہٕ کَرٕ ہا ژےٚ، بہٕ رَٹہٕ ہا نالہٕ مٔتِتھ۔ اما بٔڑۍ بابو، مےٚ چھُے پھوٚرمُت شام۔ بہٕ کَرٕ کیٛاہ؟ بدن چھُم پیومُت۔ بدن چھُم پیومُت۔ یَس یَس توفیٖق آسہِ، گِلاسہٕ دِیِو نا أمِس بٔڑۍ بابَس، أمۍ سٕنٛدِس بٔڑۍ بابَس ووٚنُس خۄدایَس، بدن چھُم پیومُت، بدن چھُم پیومُت سرِ راہ، یہِ ووٗنٛٹہٕ وٲلی۔ نرِ ژَچہِ مَژٕ چھےٚ۔ کَرٕ کیٛاہ؟ بدن چھُم پیومُت۔ بٔڑۍ بابو، کربلان تمام کوٚرمُت بٔڑۍ بابو، بہٕ کَرٕ کیٛاہ؟ بدن چھُم پیومُت۔ اما بٔڈۍ بابہٕ دیُت نہٕ یورٕ تہِ کینٛہہ۔ مےٚ کم کم ستم کٔرۍ ہے، مےٚ کم کم ظُلم کٔرۍ ہے۔ بہٕ کیٛاہ وَنَے؟ بہٕ وَنہٕ ہے، مگر کِتھ پٲٹھۍ؟ آہ بٔڈۍ بابو، ظُلم گٔنٛزرہو جُدا جُدا۔ یا جدا، اما کِتھ پٲٹھۍ؟ بہٕ وَنہٕ ہے سٲری ظُلم۔ بہٕ کِتھ پٲٹھۍ وَنہٕ؟ وَنان چھِ جیلہِ زیوَر۔ ظُلم گٔنٛزرہو جُدا جُدا۔ اما کِتھ پٲٹھۍ؟ دِیِو دِلاسہٕ، سوٗزِو یہِ اوٚش کربلا وٕنکیٚنَس۔ کِتھ پٲٹھۍ یا جدا؟ بہٕ کیٛاہ کَرٕ؟ زخمو روٚس زٮ۪و تہِ چھَم۔ ظُلم گٔنٛزرہو جُدا جُدا، یا جدا، اما کِتھ پٲٹھۍ؟ ژےٚ پرٛاران اوسُس ہو باے، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو باے، وَن تم چھُکھ کتھ جایہِ حسین۔ زِندٕ وۄنۍ روزے مُمکِن جاے، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو باے، وَن تم چھُکھ کتھ جایہِ حسین۔ چانہِ مظلومی ہُنٛد عالم چھکرے گژھن گژھی پیہم۔ چانہِ مظلومی ہُنٛد عالم۔ مجلس منٛز جھالر تراوان۔ خوٗنہٕ بستی منٛز چھا روزان۔ سِکلِس پٮ۪ٹھ جھالر تراوان۔ شنگہٕ بٔڑِ بابس ہمساے، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پیاران اوسُس صوباے، وَن تم چھُکھ کتھ جایہِ حسین۔ گیٖر گٔمٕژ لُکھ ولوَن منٛز چھَس، بٲے بنٲوی کٲنٛسہِ بیٚکِس۔ گیٖر گٔمٕژ لُکھ ولوَن منٛز چھَس، بٲے بنٲوی کٲنٛسہِ بیٚکِس۔ زانکھ نو تطہیرٕچ آے، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پیاران اوسُس صوباے، وَن تم چھُکھ کتھ جایہِ حسین۔ اسہِ نو یِم ظٲلِم خوٗنخوار، دگ ژٹنس کینٛہہ تھاوان وار۔ اسہِ نو یِم ظٲلِم خوٗنخوار، دگ ژٹنس کینٛہہ تھاوان وار۔ بڑِ بڑِ بدنس کتہِ بہراے، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پیاران اوسُس صوباے، وَن تم چھُکھ کتھ جایہِ حسین۔ گوٚبرن لر شراکن تل مول، روٗد نہٕ باقی تھاون وول۔ گوٚبرن لر شراکن تل مول، روٗد نہٕ باقی تھاون وول۔ سوغاتت مہمان سراے، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پیاران اوسُس صوباے، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پیاران اوسُس صوباے، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پیاران مُمکِن چھاے، وَن تم چھُکھ کتھ جایہِ حسین۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. ثواب هذه إلى روح سيدنا أحمد رضا وأبي. ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه، نجنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. خداوند اسہِ کر توفیق طاعت بندگی کرامت، اسہِ کر عفو سیئات، سانٮ۪ن عیوبن کر ستر، توفیق توبہ و انابہ کر کرامت، ایمان دائمی کر عطا، از سلب ایمان دِ نجات، حوائج دین دنیا سٲنۍ تھاو روا، عاقبت سون کر محمود، سکرات موت کر آسان، نزول قبر کر آسان، از فشار قبر، از عذاب قبر دِ نجات، سٲری منازل قبر قیامت کر آسان، با حضرت پیغمبر و اہل بیت طاہرین کر محشور، یِہٕنٛز شفاعت کر نصیب، از نار جہنم کر آزاد، بہشت کر روزی، حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی، سفر مسافرین کر بے خطر، بیمارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا، علماء دین مبین تھاو مؤید و منصور، اموات مومنین کرو غریق بحر رحمت، اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت، ییٚمہِ گامٕکۍ ارواح نوگزشتگان کرو غریق بحر رحمت۔ سٲنۍ اسلاف آبا، یِمن مجلسن ہٕنٛدۍ مرحوم شرکا کرو غریق بحر رحمت۔ سٲنۍ اسلاف آبا، امہات، اجداد و جدات، سٲنۍ ارواح نوگزشتگان کرو غریق بحر رحمت۔ سٲنۍ والدہ مرحومہ بوالدینش کرو غریق بحر رحمت۔ سید محمد رضا بوالدینش کرو غریق بحر رحمت۔ آقای والد عموی اجداد کرام فضل اللہ کرو ساکن در اعلی علین۔ حضرت خمینی و آقای خویی و جد مرحوم آقای سید مهدی کرُکھ ساکن در اعلی علین۔ مدفونین در مقبرہ وادی السلام از کربلا تا نجف اشرف و مدفونین در همه اعتاب مقدسہ اہل بیت و انبیاء و مرسلین سٲری کرُکھ ساکن در اعلی علین۔ یِمن سارنٕے ہٕنٛدۍ روح کر پننہِ انعام اکرام، بیٚیہِ ییٚمہِ مجلس ہٕنٛدِ ثوابہٕ سۭتۍ مسرور، قبر تِہٕنٛز کر پُر نور۔